ییٚلہِ اکھ مُسلمان نماز گُزار روزٕ تھایہِ، روزن سۭتۍ سۭتۍ فرضی نفلی عبادت کرِ اللہ تعالیٰ سٕنٛدِ بارگاہہِ منٛز پیش، اور تِمے عبادت، یِم عبادت انسان باقین دۄہن کران چھُ غیر رمضانس اندر، اور تِمے عبادت ییٚلہِ أسۍ ماہ رمضانس اندر کرو، اور تِمے چھُ اللہ تعالیٰ 70 گنہٕ زیادٕ بڑاوان۔ تمیُک ثواب چھُ اللہ تعالیٰ 70 گنہٕ زیادٕ بڑاوان۔ نماز چھِ تَمے آیہِ پرٕنۍ أسۍ، ییٚمہِ آیہِ أسۍ پران چھِ باقین رٮ۪تن اندر، باقین ایامن منٛز۔ مگر سۄے نماز ییٚلہِ أسۍ یتھ ماہ رمضانس منٛز ادا کرو باجماعت، خشوع تہٕ خضوع سان، اللہ تعالیٰ چھُ یہِ 70 گنہٕ اتھ زیادٕ اجر دِوان۔ گوٚو، یہِ چھُ سُہ عظیٖم رٮ۪تھ۔ اَسہِ پَزِ نہٕ کُنہِ تہِ ساتہٕ نا اُمید گژھُن اللہ تعالیٰ سٕنٛدِ بارگاہہِ اندر۔ مگر خۄش نصیٖب چھُ سُہ اِنسان، خۄش نصیٖب چھُ سُہ مُسلمان، ییٚمِس اللہ تعالیٰ ہن بار بار، بار بار یہِ ماہ رمضان زندگی اندر دیُت۔ مگر خۄش نصیٖب چھُ اَمہِ پتہٕ سُہ، ییٚمِس یہِ ماہ رمضان دِنہٕ آو، تَمہِ پتہٕ تٔج أمِس یَتھ ماہ رمضانس قدر کرٕنۍ۔ مگر بد نصیٖب چھُ سُہ، ییٚمِس یہِ ماہ رمضان رۄبن دیُت، مگر قدر تٔج نہٕ یَتھ ماہ رمضانس قدر کرٕنۍ کِہیٖنۍ۔ اللہ تعالیٰ دِیِن تَمہِ بد نصیٖبی نِش نجات۔ اَسہِ دِیِن اللہ تعالیٰ توفیٖق یَتھ ماہ رمضانس قدر کرُن۔ زٕ صحابی آیہِ دربارگاہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم چھِ اَکہِ قبیٖلٕکۍ زٕ شخص، زٕ صحابی۔ یِم آیہِ اَکہِ قبیٖلہٕ پٮ۪ٹھ، آیہِ دربارگاہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِموٕے کوٚر اسلام قبوٗل اور بنے صحابی۔ اوٚتام چھُ عام، مگر ییٚلہِ اسلام کوٚرُکھ قبوٗل، روبرو چھِ اَمہِ ساتہٕ جناب محمد رسول اللہ، ایمان کِس حالتس منٛز کوٚرُکھ دیٖدار محمد رسول اللہ صلی اللہ علیہ وسلم، تہٕ یِم بنے صحابی۔ اکھ بنے مُسلمان تہٕ بیٚیہِ کیٛاہ بنے یِم؟ صحابی۔ اَمہِ پتہٕ چھُ کینٛہہ ٹایم گژھان، یِمو دۄیو منٛز چھُ اکھ کران انتقال۔ یِمو دۄیو منٛز چھُ اکھ صحابی کران انتقال۔ تَمہِ پتہٕ چھُ گژھان اکھ ؤری برابر تہٕ کران چھُ بیٛاکھ صحابی تہِ انتقال۔ گۄڈٕ چھُ کران ایمان کیٛاہ اوٚنُکھ؟ عقیٖدو۔ اسلام کوٚرُکھ عقیٖدو قبوٗل، عقیٖدہ بنے صحابی۔ ینہٕ پٮ۪ٹھ صحابی بنے، مُسلمان بنے تہٕ لاجہِ یِمو نماز پرنہِ، لاجہِ یِمو روزدٲری ہٕنٛز، ماہ رمضان چہِ روزٕ دَرنہِ، لاجہِ یِمو باقٕے عملہٕ وۄنۍ کرنہِ۔ ٹھیٖک چھا؟ مگر اَمہِ پتہٕ گوٚو کینٛہہ ٹایم، گۄڈٕ کوٚر أکۍ صحابین انتقال۔ ییٚلہِ أمۍ انتقال کوٚر، اَمہِ پتہٕ گوٚو اکھ ؤری برابر۔ کوٗتاہ کال؟ أہنٛدِ انتقال کرنہٕ پتہٕ گوٚو اکھ ؤری برابر تہٕ وۄنۍ کوٚر بیٚکِس صحابین تہِ انتقال۔ اَمہِ پتہٕ چھُ صحابی اکھ وٕچھان، أمِس دوٚیمِس صحابی سُنٛد انتقال کرنہٕ پتہٕ چھُ وٕچھان بیٛاکھ صحابی خواب۔ خوابس منٛز کیٛاہ چھُ یِوان؟ یہِ چھُ گژھان پیش دربارگاہ محمد رسول اللہ۔ عرض چھُ کران، میانہِ محبوب، یِم حض پھلٲنۍ دۄہ تِم صحابی زٕ آے، پھلٲنۍ قبیٖلٕکۍ، تِم کریو اَکے دۄہ کوٚر تِمو اسلام قبوٗل، اَکے دۄہ کوٚرُکھ کلمہٕ، اَکے دۄہ بنے صحابی، اَکے وقتہٕ بنے صحابی تِم دۄشوے۔ تِمو لاج اَتہِ پٮ۪ٹھ عمل کرٕنۍ۔ مگر اَمہِ پتہٕ ییٚلہِ وۄنۍ أکۍ صحابین کوٚر انتقال، تَمہِ پتہٕ کوٚر بیٚکِس صحابین انتقال۔ مگر آز رٲژ حض وٕچھ مےٚ خواب۔ یہِ چھُ صحابی بیٛاکھ کران عرض نبی سٕنٛدِ بارگاہہِ منٛز خواب پنُن۔ مےٚ حض وٕچھ خواب۔ خوابس منٛز وٕچھُم یُس پوٚتُس ییٚمۍ انتقال کوٚر، ییٚمۍ اکھ ؤری بعد کوٚر انتقال، سُہ حض ژاو ہُمِس برونٛہہ جنتس۔ سُہ حض ژاو ہُمِس برونٛہہ جنتس۔ یہِ کیٛاہ حض ماجرا؟ حتیٰ کہ جنت تہٕ جہنمُک فٲصلہٕ یہِ چھُ کر گژھان؟ یہِ گژھِ قیامتس منٛز۔ ٹھیٖک چھا؟ یُس نیک آسہِ یا بد آسہِ، أمِس چھُ قبرِ منٛز، یُس بد آسہِ، أمِس چھُ قبرِ منٛز عذاب آسان، مگر جہنمس منٛز چھُنہٕ ترٛاونہٕ یِوان۔ یُس وۄنۍ نیک آسہِ، أمِس چھُ قبرِ منٛز جنتُک ہوا یِوان، مگر جنتس منٛز چھُنہٕ دٲخل یِوان کرنہٕ۔ یہِ کر گژھِ فٲصلہٕ؟ مگر یہِ چھُ اللہ تعالیٰ کینٛہہ نِشٲنی ہاوان اَسہِ۔ یِم چھِ اللہ تعالیٰ کینٛہہ نِشٲنی ہاوان، تاکہِ یِنہٕ وول یُس قوم چھُ، یہِ سمجھِ حقیٖقت کیٛاہ چھُ، یہِ سمجھِ عظمت، اعمالن ہٕنٛز عظمت سمجھِ۔ یِم چھِ تَوَے اِشارٕ یِوان دِنہٕ۔ فرماوان، مےٚ حض وٕچھ، ییٚمۍ صحابین ٲخرس پٮ۪ٹھ کوٚر انتقال، سُہ حض وٕچھ مےٚ ہُمِس برونٛہہ ژاو سُہ جنتس۔ یہِ کیٛاہ حض دٔلیٖل؟ فرماوان، نبی رحمت صلی اللہ علیہ وسلمو فرمووُس، اے صحابی، کیٛاہ ییٚمۍ صحابین پوٚتُس کوٚر انتقال، تٔمۍ لوٚب نا ہُمۍ سٕنٛدِ کھۄتہٕ ماہِ رمضان اکھ علاوٕ؟ سبحان اللہ۔ ییٚمۍ اکھ ؤری برونٛہہ کوٚر انتقال، مثلاً اگر تٔمۍ 10 ماہ رمضان لٔبۍمٕتۍ آسن، ییٚمۍ وۄنۍ اکھ ؤری بعد کوٚر انتقال، أمۍ کٔژ لٔبۍ؟ أمۍ لوٚب امہِ کھۄتہٕ علاوٕ۔ تۄہہِ چھا کتھ فکرِ تران؟ أمۍ لوٚب اکھ ؤری، ییٚمہِ اکہِ ؤری سۭتۍ أمۍ عمل کٔر اتھ ماہ رمضانس، ہُمۍ ہیٚچھ نہٕ اتھ ماہ رمضانس عمل کٔرِتھ، کیازِ تٔمۍ کٔر تِمنٕے 10ن یا تِمنٕے کٔژ آسن تٔمۍ لٔبۍمٕتۍ ماہ رمضان پننہِ زندگی اندر۔ مگر یُس یہِ صحابی چھُ، چوٗنٛکہِ یِم کٔرۍ رۄبن برونٛہہ کنہِ کھڑا دۄشوے، أکِس اوس ماہ رمضان اکھ علاوٕ، تٔمۍ ٲس تتھ ماہ رمضانس قدر کٔرمٕژ۔ صحابی سٕنٛز قدر أسۍ ما ہٮ۪کو تمہِ آیہِ کٔرِتھ؟ صحابی سٕنٛز قدر کرٕنۍ ماہ رمضانس، صحابی سٕنٛز نمازن تہٕ روزن قدر کرٕنۍ، أسۍ کتہِ واتو تتھ مقامس؟ تہٕ بہرحال، یہِ چھِ روزن ہٕنٛز عظمت، یہِ چھِ ماہ رمضانٕچ عظمت، مگر تٔمِس خٲطرٕ ییٚمِس اتھ ماہ رمضانس قدر تگہِ۔ ورنہ اگر نہٕ قدر تٔجِس کرٕنۍ، تیٚلہِ سُے حدیث یُس اَسہِ پٔتمہِ لٹہِ تہِ بیان کوٚر کہِ تٔمِس چھُ بد دُعا کران کُس؟ جبریل آمین چھُ تتھ دُعاہس پٮ۪ٹھ کران محمدُر صلی اللہ علیہ وسلم کہِ دب لٔگِن، بُتھ پھُٹِن، نشہِ تیژِن رب تٔمِس شخصس، تباہ تہٕ برباد گٔژھِن سُہ شخص ییٚمۍ ماہ رمضان لوٚب، مگر ماہ رمضان لٔبِتھ تہِ توٚگُس نہٕ پننٮ۪ن گۄنہن مغفرت کرناوُن، یعنی تٔمِس تٔج نہٕ قدرٕے کرٕنۍ۔ اللہ تعالیٰ بوٗزِن، اَسہِ چھُنہٕ تگٲنی ماہ رمضانس قدر کرٕنۍ، مگر وۄنۍ بوٗزِن پنٕنۍ فضلہٕ کرمہٕ کہِ پاس۔ اَسہِ یِم غلطی چھِ گژھان ماہ رمضانس اندر، رۄبا یِم غلطی سانہِ کر معاف۔ رۄبا اَسہِ چھِنہٕ تگان حقیٖقی روزٕ دَرنہِ کینٛہہ۔ یِم اصلی روزن ہُنٛد مقصد یہِ کینٛژھا ژےٚ بیان چھُے کوٚرمُت رۄبا، اَسہِ چھِنہٕ تِم حقیٖقی روزٕ پتہ کینٛہہ، أسۍ چھِ ژھٔری فاقہٕ دِوان۔ رۄبا از تھاو سٲنۍ یِم ژھٔری فاقہٕ دِنۍ پننہِ بارگاہہِ منٛز قبوٗل۔ رۄبا از تھاو سٲنۍ یِم ژھٔری فاقہٕ دِنۍ پننہِ بارگاہہِ منٛز قبوٗل۔ آمین یا رب العالمین۔